السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ برونٛہہ کنہِ پنُن بیٛاکھ اکھ لۄکُٹ افسانہٕ، دۄہلۍ خواب۔ شِنہٕ تھوٚسۍ ٲسۍ پٮ۪وان۔ سُہ اوس پتجن ٹینٛگ تُلان۔ ونٛدٕکۍ ژلوٕنۍ دۄہ ٲسۍ۔ تۭرِ اوس سورُے شہر انہِ گٔٹِس منٛز ووٚلمُت۔ بہٕ تہِ اوسُس کمرس منٛز زن تہِ سُہ زۄنٛگلیومُت کۄکُر ہیوٗ ژٔمیومُت۔ أکِس بٔڑِس شہرس چھُن نار ہیوٚتمُت۔ اعلان اوس گژھان زِ سارنٕے چھِ گُزٲرِش یِوان کرنہٕ زِ تِم روزن أنٛدٕرۍ کِنۍ۔ کُنہِ تہِ وقتہٕ ہیٚکہِ کینٛہہ تہِ سپدِتھ۔ مےٚ توٚر نہٕ فِکرِ زِ اگر نار بیٚیِس شہرس چھُ لوٚگمُت، تہٕ اَسہِ کیٛاہ چھُ أنٛدٕرۍ کَنی پانَس دم کرُن؟ خٲر، أتھی اثناہَس منٛز گوٚوُس بہٕ بیدار تہٕ بہٕ لوٚگُس سونٛچنہِ زِ یہِ کیٛاہ اوس؟ یہِ اوسا خواب کِنہٕ یہِ چھُ حقیٖقت؟ بہٕ اوسُس أتھۍ عالمَس منٛز زِ چایہِ سماوار تہٕ کف ووتُم۔ موج ؤژھٕم، "چےٚ سا چاے۔ 10 تہِ بجے، ژےٚ چھُے نا خیالٕے؟" دوٚپُس، "ہَے موجی، کَمیُک؟" دوٚپُن، "ژےٚ بوٗزُتھ نا اعلان؟" "اعلان؟" دوٚپمَس، "کَمیُک اعلان؟" دوٚپُن، "ہیا وٕنۍ ٲسۍ نا اعلان کران زِ کَتہِ تام چھِ نار لوٚگمُت۔" مےٚ دوٚپمَس، "ہَے، یہِ بہٕ خواب اوسُس وٕچھان، ژےٚ کَپٲرۍ لٔجی پَے زِ اعلان اوس گژھان؟" دوٚپُن، "وۄتھ تھوٚد، دۄہلہِ خواب نہ گژھن وٕچھِنۍ۔" سٮ۪ٹھاہ شُکریہ۔